کرٕنۍ مبارکہ، قربٲنی کرٕنۍ، بیٚکِس ہاوُن نہٕ مقصوٗد کینٛہہ، اور بیٚکِس برونٛہہ کنہِ پنُن پان فخرٕ سان پیش کرُن چھُنہٕ مقصوٗد۔ رب صاف ونان، "لن ینال اللہ لحومها ولا دماؤها ولكن يناله التقوى منكم۔" او مسلمانو، اللہ تعالیٰ ہس نہ چھُ مازٕے ضوٚرتھ، سُہ چھُو تُہی کھٮ۪وان۔ نہ چھُ خوٗنٕے ضوٚرتھ، سُہ گژھان دۄبن منٛز۔ نہ چھُ چمرَے ضوٚرتھ، سُہ کران استعمال یا پانہٕ بطورِ جایہِ نماز، یا کران غریٖب استعمال، یا کران غریٖب استعمال۔ خدا کو کچھ نہ چاہیے۔ اللہ تعالیٰ چھُ تُہنٛدِ دِلٕچ سُہ کیفیت ژھانڈان یُس تٔمِس برونٛہہ کنہِ مطلوب تہٕ مقصوٗد چھُ۔ مطلوب تہٕ مقصوٗد چھُ۔ ورنہ یہِ نہٕ 40 ؤری نماز پٔرِتھ مےٚ حٲصلٕے آسہِ نہٕ کینٛہہ، 40 ؤرین 50 عمرہ کٔرِتھ آسہِ نہٕ مےٚ حٲصلٕے کینٛہہ، مستقل تسبیحات پٔرِتھ آسہٕ بہٕ بالکل دیٖنہٕ کہِ اصوٗل نِش خٲلی، دیٖنہٕ کہِ مغزٕ نِش خٲلی، دیٖنہٕ کیو بُنیادو نِش خٲلی۔ ییٚتہِ چھُ سٲلِم۔ مُسلمان کس وَنو؟ نہ حظ، مُسلمان کس وَنو؟ مُسلمان گوٚو یُس آہستان پٮ۪ٹھ کھۄرٕ ٹٮ۪نٛڈٮ۪ن تام أمۍ سُنٛد ہر کانٛہہ عضو پروردگارس برونٛہہ کنہِ جُکِتھ آسہِ۔ یِہوٚے گوٚو احسان۔ لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما، والحمد لله على كل حال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. جزى الله عنا محمدا صلى الله عليه وسلم ما هو أهله. آمين يا رب العالمين. آفتاب مند چھان ڈیشی تِہُنٛد رویے مبارک۔ آفتاب مند چھان ڈیشی تِہُنٛد رویے مبارک۔ گٹہٕ تابان وُزمل چھِ چمکان گیسویے مبارک۔ گٹہٕ تابان وُزمل چھُ چمکان گیسویے مبارک۔ آفتاب مند چھان ڈیشی تِہُنٛد رویے مبارک۔ گوٚژھ یہِ ازلُک آسُن وَلہٕ وات مدیٖنس۔ گوٚژھ مےٚ ازلُک ناد آسُن وَلہٕ وات مدیٖنس۔ چھم چشمہٕ کرٛیشن کرب ڈیشن، سُہ جایہِ مُبارک۔ چھم چشمہٕ کرٛیشن کرب ڈیشن، سُہ جایہِ مُبارک۔ آفتاب منٛدچھان ڈیشی تِہُنٛد رویے مُبارک۔ تتھ گردی کرہا پان قربان، تیٚلہِ مےٚ نیرن ارمان۔ تتھ گردی کرہا پان قربان، تیٚلہِ مےٚ نیرم ارمان۔ تمہِ گردِ وُچھمُت پان تِہُنٛدُے پایے مُبارک۔ ییٚمہِ گردِ وُچھمُت پان تِہُنٛدُے پایے مُبارک۔ آفتاب منٛدچھان ڈیشی تِہُنٛد رویے مُبارک۔ گٹہٕ چھے تابان، وُزمل چھُ چمکان، گیسوٗیے مُبارک۔ واجب الاحترام، قابل عزت و وقار، لائق صد تعظیم، بزرگان محترم، ملت اسلامیہ کے غیور نوجوانوں، مہمانان کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ سٕنٛدیو بے شمار لاتعداد تعریفاتو، توصیفاتو تہٕ تحمیداتو پتہٕ ٲسِن ان گنت تہٕ بے شمار درود و سلام ہدیتاً تحفتاً بر فخر دو عالم سید الرسل، امام الانبیاء، جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلمن ہٕنٛدِس بے مثال تہٕ لانظیر ذاتِ اقدسس پٮ۪ٹھ۔ میانیو بزرگو تہٕ نوجوانو، کتھ اکھ ٲسۍ أسۍ سمجھان، اللہ تبارک و تعالیٰ ہن یُس کلام مقدسس منٛز آیت مبارکہ بیان کٔر، ان اللہ یأمر بالعدل والاحسان وایتاء ذی القربى وینہی عن الفحشاء والمنکر والبغی یعظکم لعلکم تذکرون۔ امیُک یُس ٲخری جُز چھُ، پروردگار عالم چھُ بڑٕ محبت برانہ اندازس منٛز پننٮ۪ن بندن سمجھاوان، یعظکم، اللہ تبارک و تعالیٰ چھُ تۄہہِ نصیحت کران۔ ٹاٹھیو، ییٚمہِ ساتہٕ یہِ مبارک لفظ قرآنِ پاکس منٛز بار بار دۄہراونہٕ یِوان چھُ، امہِ لفظہٕ سۭتۍ چھُ پروردگار گۄڈٕنیتھ پننہِ محبتُک اظہار کران۔ اور دوٚیِم چیٖز چھُ اللہ تعالیٰ سُہ چیٖز یژھان سمجھاوُن یُس اپناونس منٛز مسلمانس تٲکیٖد چھُ یِوان کرنہٕ۔ مثال کے طور پر، قرآنِ پاکن کوٚر أکِس جایہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم مخاطب، فرمونکھ، ٹاٹھہِ نبی، قل، یِمن ؤنِو حض تُہۍ، اعدکم بواحدہ، بہٕ چھُسو تۄہہِ اَکہِ کتھِ ہٕنٛز نصیحت کران۔ یعنی مخاطب چھُ جناب رسول اکرم صلی اللہ علیہ وسلم، اور نصیحت کرن وول چھُ پانہٕ ذات ذوالجلال حضرت اللہ جل شانہ۔ نصیحت کیٛاہ چھُ؟ ان تقوموا للہ، تُہۍ گٔژھِو خۄداے سٕنٛدِ خٲطرٕ کھڑا، مثنیٰ و فرادیٰ ثم تتفکروا، چاہے اکہِ اکہِ یا دۄیہِ دۄیہِ، یعنی یتھ أسۍ پننٮ۪ن الفاظن منٛز تعبیٖر کرو، تُہۍ چاہے اجتمٲعی اعتبار جمع گٔژھوا یا انفرٲدی اعتبار تُہۍ جمع گٔژھوا، ثم تتفکروا، تمہِ پتہٕ کٔرِو تُہۍ غور و فکر۔ اصل منٛز کتھ متعلق اوس غور و فکر کرُن؟ یِہُنٛد اکثر نعرٕ اوس آسان، ییٚمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم پنٕنۍ قدمِ مبارک تتھ رویہِ زمینس پٮ۪ٹھ تراوان ٲس، یُس رویہِ زمین نبی صٲبنٮ۪ن پایہِ مقدسن بوسہٕ ٲس آسان کران، ییٚمیُک قسم پانہٕ اوس پروردگار عالم کھٮ۪وان، لا اقسم بهذا البلد وانت حل بهذا البلد۔ ٹاٹھہِ نبی، مےٚ چھِ ییٚمہِ رویہِ زمینُک قسم، مےٚ چھِ ییٚمہِ شہرُک قسم۔ کمہِ موٗجوٗب؟ وانت حل بهذا البلد، امہِ موٗجوٗب کہِ تُہنٛدۍ قدمِ مبارک چھُ یتھ رویہِ زمینس پٮ۪ٹھ پکان۔ یہِ رویہِ زمین چھُ تُہنٛدٮ۪ن قدمِ مبارکن بوسہٕ دِوان۔ اللہ تعالیٰ اوس کُنہِ ساتہٕ قسم کھٮ۪وان، والتین والزیتون وطور سینین وهذا البلد الامین۔ قسم چھُ مےٚ تیٖنُک، یعنی یہِ چھُ کُل اکھ یتھ أسۍ انجیٖر کُل چھُ ونان، والزیتون، اور زیتون تہِ چھُ اکھ کُل اکھ ییٚمہِ منٛز تیٖل چھُ نیران، یُس انسانس واریاہن چیٖزن منٛز درکار یِوان چھُ، ییٚمِکۍ واریاہ منافع چھُ، فوٲیِد چھُ۔ وطور سینین، یا رسول اللہ صلی اللہ علیہ وسلم، قسم چھُ مےٚ طور سینینُک، یعنی یہِ چھُ طور سینا سُہ یتھ جایہِ پروردگار عالم ہم کلام سپدیو موسیٰ کلیم اللہ سۭتۍ۔ ووٚننس، اے موسیٰ، یا موسیٰ، فاخلع نعلیک، انی انا ربک، بہٕ چھُس چون رب، ژٕ کڑ یِم پنٕنۍ پایہِ مبارکو منٛز نعلانِ مبارک نٮ۪بر، انی انا اللہ، بٕے چھُس خۄدا۔ تمہِ پتہٕ چھُ ربی ونان، وهذا البلد الامین، قسم چھُ مےٚ ییٚمہِ امنہٕ والہِ شہرُک، قسم چھُ مےٚ ییٚمہِ امنہٕ والہِ شہرُک۔ غرض کہِ ییٚمہِ ساتہٕ اللہ تبارک و تعالیٰ قسم اوس کھٮ۪وان، سۄ ٲس کُنہِ چیٖزٕچ تاکیٖد آسان، یا ییٚمہِ ساتہٕ ربِ کائنات عزتُک لفظ اوس انان، اور نصیحتُک لفظ اوس ونان، اعظکمُک لفظ چھُ ونان۔ امہِ سۭتۍ چھُ مطلوب تہٕ مقصود آسان، او میانیو بندو، بہٕ چھُسو تۄہہِ کُنہِ چیٖزٕچ نصیحت یژھان کرٕنۍ، اور سُہ پروردگار چھُ تۄہہِ یژھان نصیحت کرُن، یُس تُہنٛدِس خٲرس تہِ وٲقف چھُ، یُس تُہنٛدِس شرس تہِ وٲقف چھُ، یُس تُہنٛدِس خلوتس تہِ زانان چھُ، یُس تُہنٛدِس جلوتس تہِ زانان چھُ، یُس تُہنٛدِس ہر کُنہِ چیٖزس وٲقف چھُ، یُس تۄہہِ علیم بذات الصدور چھُ، یُس تۄہہِ خبیر بما تعملون چھُ، اور یُس تۄہہِ احاط بکل شیء علما چھُ، یُس وسع کل شیء علما چھُ، اور یُس رب چھُ تۄہہِ ولا یحیطون بشیء من علمہ الا بما شاء وسع کرسیہ السماوات والارض۔ لہذا میں جانتا ہوں تمہارے لیے خیر کس چیز میں، تمہارے لیے شر کس چیز میں، تمہاری زندگی کس چیز سے کامیابی کے راستے پر آئے گی، تمہاری زندگی میں منافع کن چیزوں میں ہے، نقصان کن چیزوں میں ہے۔ لہذا میانیو بندو، وۄنۍ کرو بہٕ تۄہہِ نصیحت، اعظکم بواحدہ، میں تم کو نصیحت کرتا ہوں۔ کمہِ موٗجوٗب؟ لعلکم تذکرون، تاکہ تُہۍ تھٲیِو میٲنۍ نصیحت یاد۔ یِمو نصیحتو منٛز ٲس گۄڈٕنِچ نصیحت، او مسلمانو، ربِ کائنات چھُو تۄہہِ ہر کُنہِ معاملس منٛز عدلُک حکم دِوان۔ سُہ سمجھایو مےٚ تھوڑا بہت۔ تمہِ پتہٕ ونیو ربِ کائناتن، ربِ کائنات چھُو تۄہہِ والاحسان، احسانُک حکم دِوان۔ ییٚلہِ اَسہِ مفسرینن، محدثینن، اہلِ لغتن، ڈکشنری والٮ۪ن اور مفسرینن سوال کوٚر، اَسہِ دوٚپُکھ، اہلِ زبانو، احسان مطلب گٔے عمدگی، احسان مطلب گٔے بہتری، احسان مطلب گٔے حسن و خوبی، احسان مطلب گوٚو ہر کانٛہہ چیٖز تَمہِ کو اصوٗل و ضوابطو سان انجام دیُن، اسی کا نام احسان ہے۔ اور امیُک گۄڈٕنیُک تعلق اوس عبادتس سۭتۍ۔ مےٚ ووٚن بار بار، سٲنۍ مسٲیِل چھُنہٕ حل گژھان کینٛہہ، سٲنۍ حالات چھُنہٕ امنس پٮ۪ٹھ یِوان کینٛہہ۔ دۄہ کھۄتہٕ دۄہ چھُ اَسہِ اولادن ہٕنٛز پریشٲنی تہِ بڑان، دۄہ کھۄتہٕ دۄہ چھِ اَسہِ معاشرتٕکۍ پریشٲنی تہِ بڑان، دۄہ کھۄتہٕ دۄہ چھِ سٲنۍ سوسایٹی تہِ پریشان گژھان، دۄہ کھۄتہٕ دۄہ چھِ أسۍ تمدُنی اعتبار زوالٕکۍ شکار گژھان، دۄہ کھۄتہٕ دۄہ چھِ أسۍ، ییٚلہِ أسۍ وٕچھان چھُ، اجتمٲعی اعتبار انحطاطٕکۍ شکار گژھان، دۄہ کھۄتہٕ دۄہ ییٚلہِ أسۍ وٕچھان چھُ پننِس انفرادس یا پننِس اجتماعس، ییٚمہِ ساتہٕ أسۍ نظر تراوان چھُ، دوٗرِ چھِ یِوان بوزنہٕ، یتھ کیٛاہ دٔلیٖل گٔیہِ؟ تتھ چھُ رۄب دپان، اصل منٛز روٗدوٕ تۄہہِ ہر کُنہِ چیٖزُک دھیان، میون دھیان درٛوو تۄہہِ ذہنہٕ منٛزٕے۔ میون دھیان درٛوو تۄہہِ۔ بہٕ دِمہٕ مثال، رۄب ونان نمازِ ہٕنٛدِس بارس منٛز، او میانیو مسلمان بندو، اتل ما اوحی الیک من الکتاب واقم الصلاة ان الصلاة تنہی عن الفحشاء والمنکر ولذکر اللہ اکبر واللہ یعلم ما تصنعون۔ تلاوت کٔرِو یا رسول اللہ صلی اللہ علیہ وسلم تمہِ قرآنِ پاکٕچ یُس تۄہہِ کُن وحی چھُ کران ذاتِ ذوالجلال حضرت اللہ۔ واقم الصلاة، نماز کٔرِو قٲیِم یا رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ ان الصلاة تنہی عن الفحشاء والمنکر۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یہِ نماز چھُ فاحشاتو نِش، منکراتو نِش دوٗر تھاوان۔ او میانیو نوجوانو، ژٕ تہٕ بہٕ تہِ چھُ نماز پران، ژےٚ تہٕ مےٚ تہِ گٔے از واریاہ کال نماز پران۔ کٲنٛسہِ صاحبس گٔے گۄڈٕنِکِس صفس منٛز 30 ؤری نماز پران، لیکن ییٚمہِ ساتہٕ سُہ پننٮ۪ن اندروٗنی حالاتن وٕچھان چھُ، انفرٲدی حالاتن وٕچھان چھُ، تٔمِس کران سوال، نعوذ باللہ، تٔمِس ژلان کُنہِ ساتہٕ نیٖرِتھ، دپان، یِمو نمازو منٛز تہِ درٛاو نہٕ کِہیٖنۍ۔ أمِس دپو، ہے، دٔلیٖل کیٛاہ؟ اصل منٛز یُس نماز مطلوب چھے پروردگارس، یُس نماز مطلوب چھے پروردگارس، ڈاکٹر اسرار صٲب لیکھان، دپان، دُنیاہس منٛز چھُ 85% بے نمٲزۍ۔ 85 فیصدی چھُ کیٛاہ؟ بے نمٲزۍ۔ وۄنۍ اگر 15 فیصدی چھُ، 15 فیصدی چھُ تِم نمٲزۍ، یِم نماز پران چھُ اکثر تِمو منٛز تِم، یِمو نماز پٔر لیکن دھیانہٕ سان پٔرٕکھ نہٕ کینٛہہ۔ قرآن پاکن کوٚر سورہ ماعونس منٛز بیان۔ کیٛاہ ووٚنُن؟ فویل للمصلین الذین هم عن صلاتهم ساہون۔ یا رسول اللہ صلی اللہ علیہ وسلم، برباد گٔژھِن حض نماز پرن وٲلۍ۔ فویل، وول ٲسِن، وول ٲسِن مصلین، یِم گرٛیمِکلی تھاوان آسن کُنہِ قٕسمٕچ بود و باش یا کُنہِ قٕسمٕچ زانکٲری، تِم آسن زانان یُس یہِ مصلین چھُ، یہِ چھُ موصوف آمُت ذکر کرنہٕ۔ امہِ پتُک یُس صیغہٕ چھُ، سُہ چھُ آمُت صلہ بیان کرنہٕ، یعنی مصلین موصول ہے، الذین هم عن صلاتهم اس کا صلہ ہے۔ یعنی اللہ تعالیٰ چھُ ونان، تِم نماز پرن وٲلۍ یِمو نماز پٔر، لیکن پننہِ نمازِ نِش تہِ ٲسۍ تِم بے خبر۔ نمازِ منٛزے داندس تہٕ کرُن کیٛاہ؟ نمازِ منٛزے تھٔجوانس تہٕ کرُن کیٛاہ؟ نمازِ منٛزے گایہِ تہٕ کرُن کیٛاہ؟ نمازِ منٛزے پننِس تجارتس تہٕ کرُن کیٛاہ؟ نمازِ منٛزے پنٕنۍ ملازمت تہٕ کرُن کیٛاہ؟ نمازِ منٛزے پننٮ۪ن اولادن تہٕ کرُن کیٛاہ؟ ییٚتہِ چھِ واریاہ زانن وٲلۍ موجود۔ ٹاٹھو، شریعتُک اصوٗل چھُ اکھ، حسنات الابرار سیئات المقربین۔ اگر ژٕ تہٕ بہٕ نمازِ منٛز کُنہِ ساتہٕ اِدھر اُدھر گژھو، تتان چھُ رۄب سٕنٛز رحمتِ خاصہ آسان، تتان چھُ رۄب سُنٛد خصوٗصی توجہ آسان، تتان چھُ رۄب سٕنٛدِ رحمتُک التفات آسان، تتان چھُ اللہ تعالیٰ پننِس رحمت کِس خاص اندازس منٛز پننِس بندس سۭتۍ متوجہ آسان۔ لیکن تھوڑا بہت چھُ یہِ اِدھر اُدھر گژھان، اللہ چھُس آواز لایان، او میانہِ بندہ، تو تو آیا تھا میری ملاقات کے لیے، یہاں دوسروں کی کیا جگہ ہے؟ ییٚتہِ کیٛاہ چھُکھ باقین کران؟ اللہ تعالیٰ بچٲیِن، لاسٹس تام چھُنہٕ پَیی آسان مےٚ کیٛاہ پوٚر۔ یُس امامس مٔشِتھ گژھِ، ہاں، ییٚلہِ امامس مٔشِتھ گژھِ، مقتدین تہِ آسہِ نہٕ پَیی رکٲژ کٔژ گٔے۔ اللہ اکبر، تتھ نمازِ کیٛاہ ویلیو آسہِ؟ تتھ نماز، توے دوٚپ محمد رسول اللہ، او میانہِ اُمتیو، ان تعبد اللہ کأنک تراہ۔ ییٚتہِ ٲسۍ اَکہِ دۄہ نماز پران حضرت یعقوب نبی علیہ السلام۔ کم ٲسۍ؟ ییٚتہِ چھُنا بہٕ اکثر ونان، یعقوب علیہ السلامس گوٚو نیٚچوٕے غٲب، نیٚچوٕے گوٚو غٲب۔ کیٛاہ ووٚننس؟ فأکلہ الذئب۔ ہو میانیو گوٚبرو، بہٕ دِمہٕ ہان یہِ، لیکن مےٚ چھُ خوف اس کو کہیں بھیڑیا نہ کھائے۔ نیٚچو دوٚپہس، ہے بابہٕ صٲب، ژٕ چھُکھ عجیٖب نفرا۔ ونحن عصبہ ان ابانا لفی ضلال مبین، ان ابانا لفی ضلال مبین۔ ژٕ کیٛازِ دِہن نہٕ اَسہِ بوے؟ ہمارے ہوتے ہوئے اس کو بھیڑیا تو چھو نہیں سکتا ہے، کیونکہ ہم قوت والی جماعت ہے، ہم تو مضبوط اور طاقتور جماعت ہے۔ لیکن یعقوب علیہ السلام سُنٛد مقصود اوس نہٕ یہِ، تٔمِس اوس اشارٕ، تۄہے منٛز چھِ رامہٕ ہوٗنۍ صفت موجود۔ دلیل کیٛاہ گٔے؟ ییٚلہِ محدثین خلاصہٕ چھُ کڑان سورہ یوسفُک، دپان، نیٚچو کیٛازِ گوٚو غٲب؟ پیغمبرس کیٛازِ گوٚو نیٚچو غٲب؟ چشمن ہٕنٛز بینٲیی کیٛازِ گٔے ختم؟ یوٗتاہ کیٛازِ ووٚدُکھ؟ وابیضت عیناہ، وابیضت عیناہ۔ قرآن کران صاف بیان، دپان، یعقوب کی آنکھیں سوکھ گئی، ان آنکھوں کے سوکھنے کی وجہ سے ان کے آنکھوں کی بینائی چلی گئی۔ دلیل کیٛاہ؟ یِم عارفین چھُنا عارفین، تِم لیکھان، دپان، اکہِ دۄہ اوس یعقوب علیہ السلام نماز پران۔ کیٛاہ حض اوس؟ یعقوب علیہ السلام ٲسۍ اکہِ دۄہ کیٛاہ پران؟ نماز پران۔ چونکہ کھڑا گوٚو پروردگارس، اللہ اکبر کوٚرُن، نمازِ منٛزٕے چھُ پکان۔ ضروٗری چھُ اولاد آسہِ سایڈس، توکُن چھُ ذہن گژھٲنی۔ اور قرآن چھُ ونان یہِ، احب الی ابینا منا ونحن عصبہ۔ سٲلمو کھۄتہٕ ٹوٹھ اوس یعقوب علیہ السلامس حضرت یوسف علیہ السلام۔ نمازِ منٛز گوس توجہ پننِس نیٚچوِس کُن۔ ہیٚرِ آیس غٲبٲتی آواز، دوٚپنس، یعقوب، پننِس نیٚچوِس تھی مُشروتھس پٮ۪ٹھ بہٕ تہِ۔ وَلہٕ وۄنۍ ہاوَے مےٚ کِتھ کٔنۍ تَگہِ یہِ نیٚچوٗ تہِ نیُن، یِمو چشمو ژےٚ أمِس کُن وُچھُتھ، تِمن چشمن ہُنٛد گاش تہِ نِمہٕ۔ اَسہِ کوٗتاہ کرم چھُ تس رۄب سُنٛد۔ بہتر اوس یہِ، انصاف اوس یہِ، عدل اوس یہِ، اعتدال اوس یہِ، مساوات اوس۔ اوس یہِ، انسان نماز میں ادھر ادھر متوجہ ہو جائے تو غیبی کوئی تھپڑ ہمارے راہوں پر پڑ جائے۔ غٲبٲتی چپاتھ تہِ ہیٚکہِ ؤسِتھ، رۄبَس چھِنہ ییٖژ قۄدرت۔ اگر یِم أسۍ گٔے متوجہ، رۄب دَپہِ، دِژیمَے سجدٕچہِ جایہِ کُن وٕچھنہٕ خٲطرٕ، ژٕ چھُکھ اورٕ یورٕ وٕچھان۔ ژٕ چھُکھ اورٕ یورٕ، تَوَے ییٚلہِ نمازِ منٛز آو نا، اورٕ یورٕ گژھِ نہٕ ژَلُن۔ مےٚ حظ چھُ مشکاتٕچ سۄ روایت پٮ۪وان یاد، سانیو نمازو سۭتۍ چھِنہٕ سانٮ۪ن اولادن ہٕنٛز بٮ۪مارِ ٹھیٖک گژھان۔ سانیو نمازو سۭتۍ چھِنہٕ وُنہِ سانہِ روزگارٕکۍ مسلہٕ حل گژھان۔ سانیو نمازو منٛز چھُنہٕ اَسہِ گرن منٛز غمو نِش وُنہِ نجات میلان۔ بٔڑۍ بٔڑۍ مسلہٕ کیٛاہ کرو أسۍ نمازو سۭتۍ حل؟ صحابی اکھ آو در خدمت محمد عربی، یا رسول اللہ، زُو حظ وندے۔ کیازِ؟ غربتن حظ وولنم نال، غربتن حظ وولنم نال۔ کیٛاہ دلیل صحابی؟ ٹاٹھہِ نبی، بچن حظ چھُ فاقہٕ لگان، فاقہٕ کش پیغمبر، فاقہٕ مست پیغمبر۔ بۄچھِ ہتٮ۪ن ہٕنٛز قدر زانہِ بۄچھِ ہُتُے۔ اسہِ تھایَکھ روزٕ تہِ امہِ موٗجوٗب تاکہِ تۄہہِ یِیو بۄچھِ ہتٮ۪ن ہٕنٛز قدر، بۄچھِ ہتٮ۪ن ہٕنٛز قدر۔ لیکن أسۍ چھِ پانہٕ نستہِ نوٚس کھٮ۪وان، بیٚکہِ سُنٛد چھُنہٕ کانٛہہ خیال آسان۔ محمد رسول اللہ صلی اللہ علیہ وسلمو کٔر نہٕ کٕہٕنۍ تہِ تٲکیٖد۔ حضوٗرو فرموس، گژھ تنہٲیی منٛز گژھ، پروردگارس برونٛہہ کنہِ ترٛاو پنٕنۍ یہِ عرضی۔ رۄبن چھُ لیوٗکھمُت تتھ حل۔ رسول رحمتو صلی اللہ علیہ وسلمو چھُ امہِ مسلُک حل کٔڑِتھ دیُتمُت۔ او لوٗکو، نمازِ کُن دٲرِو۔ لیکن مےٚ وُچھ نہٕ کانٛہہ یُس ڈاکٹرس نِش گوٚو، گۄڈٕنیتھ پرِ تٔمۍ نمازِ زٕ رکٲژ، پروردگارا، ڈاکٹر تہِ چھی ژےٚ محتاج۔ ہاں، ہسپتال تہِ چھی ژےٚ محتاج، یہِ دوا تہِ ژےٚ محتاج۔ توٚتام گژھِ نہٕ مےٚ اَمہِ دوا سۭتۍ فرق کینٛہہ، یوٚتام نہٕ ژٕ پننہِ شفہُک دستخط کرکھ اتھ پٮ۪ٹھ۔ گژھان چھا کانٛہہ؟ بس، کالہٕ پٮ۪ٹھے چھِ فِکر آسان، راتس گژھِ ژورِ لٹہِ ہُشار، صُبحٲے چھِ فجر پنتہٕ پتے فلٲنۍ ڈاکٹر صٲبس اپوائنٹمنٹ۔ ارے، شافی الامراض کو تو بلا کے تو وہاں جاتا ہے جو ہر کوئی در اس در کا بھکاری ہے، اس در کا بھکاری۔ ژٕ کوٚت دوران؟ سب سے پہلے اللہ کے پاس تو جائیے، یا اللہ، اپنے شفا کے دروازے کھول دیجیے۔ أسۍ چھِ بٮ۪ماریو ؤلمٕتۍ۔ ییٚتہِ کس گرس چھُنہٕ بٮ۪مار دٲری کینٛہہ؟ اللہ اکبر۔ اللہ تعالیٰ کٔرِن تس بٮ۪مارس تہِ شفا۔ راتھ اوس مےٚ شاید نوجوان اکھ ییٚتہِ کُے فون کران، مےٚ حظ گوٚو ماجہِ واریاہ کال بِچارِ تھرپی ترٛاوان، فرقٕے نہ حظ۔ ییٚتہِ چھُ مےٚ اللہ گواہ تِم نوجوان برونٛہہ کنہِ بِہِتھ، یِمن حظ 7 ؤری، 8 ؤری گٔے علاج کران، 8 ؤری علاج۔ نوجوانو، اکہِ لٹہِ ترٛٲیِو أچھ پھیوٗر تس شافی الامراض پروردگار سٕنٛدِس دربارس۔ دٔپِس، پروردگارا، کتہِ لگو أسۍ یِمن کھکھرٮ۪ن تہٕ تاونن، مصیبتن تہٕ نادن؟ پتہٕ چھُنہٕ بوزٲنی کانٛہہ۔ یہِ صحابی آو کُنِسٕے کمرس منٛز، تنہٲیی منٛز، اولادن کٔرٕن چھُٹی۔ او میانیو اولادو، قریب ییٖزیو نہٕ مےٚ کینٛہہ، کیازِ مےٚ چھُ ملاقات کرُن ذاتِ ذوالجلال حضرت اللہ۔ تنہٲیی منٛز گوٚو، جاے نماز ترٲوٕن، رۄبس برونٛہہ کنہِ۔ اللہ اکبر۔ سُہ اوس واقعی تکبیر تحریمہ آسان۔ اسہِ چھُ ناوٕے تھوٚومُت اتھ تکبیر تحریمہ صرف۔ سجدوں سے تیرے کیا ہوا، صدیاں گزر گئی۔ سجدوں سے تیرے کیا ہوا، صدیاں گزر گئی، بدلے جو تیری دنیا، وہ سجدہ تلاش کر، وہ سجدہ تلاش کر۔ ییٚتہِ آو یہِ صحابی، کھڑا گوٚو جایہِ نماز پٮ۪ٹھ، نمازِ زٕ رکٲژ لاجن۔ دوٚپنس، پروردگارا، چٲنِس دروازس دِژ مےٚ دستک۔ میٲنۍ کٲم ٲس چٲنِس دروازس دستک دِنۍ، تمہِ پتہٕ رحمتٕکۍ خزانہٕ کھولٕنۍ چھِ چٲنۍ کٲم۔ نوجوانو، گٔژھِو تس پروردگارس، دوٚپُس، اسہِ چھُ پتہ ژٕ چھُکھ اسہِ روشِتھ، سٲنۍ اعمال، سٲنۍ کرتوٗت، سون وۄتھُن بِہُن، سون نشست و برخاست، سٲنۍ خلوت و جلوت، سون انفراد و اجتماع، پروردگارا، سٲلِم چھِ چٲنۍ مخٲلف۔ لیکن رۄبہٕ، ژٕ وَن تہٕ ژٕ ترٛٲیِتھ تہِ کوٚت گژھو پتہٕ؟ مخلوق کے در سے ہم نے ٹھوکر کھائے، مخلوق کے در سے ہم نے دھکے کھائے، مخلوق کے در سے ہم نے تھوکیں کھائی، لیکن ایک دربار بچا ہوا ہے جس کو 24 گھنٹے فراموش کرتے، وہ ہمیں ایک سیکنڈ بھی نہیں بھولتا ہے۔ وہ رب ڈھونڈتا ہے۔ کانٛہہ چھا دُنیاہس منٛز یُس اورے ونہِ، ؤلِو مےٚ چھُ خزانہٕ بٔرِتھ، ؤلِو لوٗٹِو یِم؟ کوئی ہے؟ لیکن ییٚلہِ پاسہِ ٲخٕر واتان چھُ، أسۍ چھِنا سٲلِم شۄنٛگِتھ آسان، پاسہِ ٲخرس چھُ اَکُے ہُشار آسان، سُہ گوٚو ییٚلہِ کۄکُر بانٛگ چھُ دِوان۔ حضوٗرو فرمٲے کہِ لا تسبوا الدیک، یعنی کۄکرس آسکھ بُرٕ بلہٕ ونان، لا تسبوا الديك۔ کیازِ یا رسول اللہ؟ فإنه يوقظ للصلاة۔ یِنہٕ کۄکرس بُربر ونکھ کیازِ؟ یہِ چھُے داعی، ییٚمہِ اُمتُک نمازِ خٲطرٕ ہُشار کرن وول۔ ہُشار کرن وول۔ صحابی ژاو، اللہ اکبر، اللہ، سُہ اوس صحابن ہُنٛد اللہ اکبر آسان۔ خدایس سۭتۍ ملاقات۔ پروردگارا، ژٕ تہٕ بہٕ، ہاں؟ اب تو میں ہوں اور خلدِ یارِ دوست۔ خواجہ صٲبن ووٚن، عزیز الحسن مجذوب رحمۃ اللہ علیہ، اب تو میں ہوں اور خلدِ یارِ دوست، سارے جھگڑوں سے فراغت ہو گئی۔ پروردگارا، بہٕ آسے ہر کانٛہہ مصیبت، غم، پریشٲنی، ہر کانٛہہ حالت نٮ۪برے ترٲیِتھ، بہٕ آس چانہِ دربار۔ اب تو میں اور آپ ہے، سب تمنا دل سے رخصت ہو گئی، اب تو آ جا، اب تو خلوت ہو گئی۔ ربا، وۄنۍ گٔے خلوت گٔے۔ صحابی چھُ نماز پران، اتھ نماز کیٛاہ آسہِ؟ الحمدللہ شریفس اثر کیٛاہ آسہِ؟ یہِ پرٛژھِو تس یس آو لیکھنہٕ، ژےٚ چھُے صُبحس مرُن۔ ژےٚ چھُے، اگر کٲنٛسہِ پاے لگہِ، تٔمۍ سُنٛد سجدٕ کیٛاہ آسہِ، تٔمۍ سُنٛد رکوع کیٛاہ آسہِ، تٔمۍ سُنٛد قیام کیٛاہ آسہِ، تٔمۍ سُنٛد تشہد کیٛاہ آسہِ، تٔمۍ سٕنٛز التجا کیٛاہ آسہِ، تٔمۍ سٕنٛز آہُزاری کیٛاہ آسہِ، گوٚو یہِ پروردگارس برونٛہہ کنہِ کھڑا۔ الحمدللہ، رب سٕنٛز رحمت آیہِ جوشس منٛز۔ رب سٕنٛز رحمت آیہِ۔ یہِ چھُ پران سبحان ربی العظیم، سبحان ربی الاعلیٰ، ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فیہ۔ یہِ چھُ پران اللہم احسنت وجہی الیک، پروردگارا، مےٚ جُکو پنُن روے ژےٚ نِش، بہٕ چھُسے سٲیِل، بہٕ چھُسے گداگر، بہٕ چھُسے محتاج بٔنِتھ چانہِ دربارٕ آمُت۔ یہ ہے احسان، یہِ چھُ احسان۔ نوجوان ژاو دپان، حدیثن منٛز چھُ لیکھِتھ، یہِ صحابی یُتھُے نماز پران چھُ، تشہدٕچ سلام چھُ اکے طرفہٕ یہِ پھِران، گرس منٛز چھِ ژھوٚرُے گرٛٹہٕ، گرس منٛز چھِ ژھوٚرُے گرٛٹہٕ۔ أمۍ سٕنٛدِ رزقٕچ پریشٲنی کٔر پروردگارن دوٗر، ژھرے گرٛٹہِ منٛز لوٚگ اوٹ نیرنہِ۔ ژھرے گرٛٹہٕ منٛز لوٚگ پانے پکنہِ۔ یہِ دوریاو جلدی جلدی میانیو نوجوانو در دربارِ محمد رسول اللہ۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ گوٚو گرس منٛز گرٛٹہٕ پانے چالُن، تٔمۍ حظ لوگ رزق دیُن۔ حضوٗرو فرمووس، اے صحابی، یوٗتاہ چھی ژےٚ منومُت پنُن پروردگار، اگر نہٕ ژٕ یہِ راز فاش کرہکھ، چانٮ۪ن دۄن رکٲژن نمازن منٛز اوس یوٗتاہ اخلاص، تمہِ اخلاص کہِ برکت روزِ ہے یہِ گرٛٹہٕ قیامتس تام چلان۔ کوتاہ؟ قیامتس تام۔ نماز کٔرِو سیوٚد، روزٕ کٔرِو سیوٚد، اَسہِ چھِ قربٲنی کرٕنۍ مبارکہ، قربٲنی کرٕنۍ۔ بیٚکِس ہاوُن نہٕ مقصوٗد کینٛہہ اور بیٚکِس برونٛہہ کنہِ پنُن پان فخرٕ سان پیش کرُن چھُنہٕ مقصوٗد۔ رب صاف ونان، لن ینال اللہ لحومها ولا دماؤها ولكن يناله التقوى منكم۔ او مسلمانو، اللہ تعالیٰ ہس نہ چھُ مازٕے ضوٚرتھ، سُہ چھُو تُہی کھٮ۪وان۔ نہ چھُ خوٗنٕے ضوٚرتھ، سُہ گژھان دۄبن منٛز۔ نہ چھُ چمرَے ضوٚرتھ، سُہ کران استعمال یا پانہٕ بطورِ جایہِ نماز، یا کران غریٖب استعمال، یا کران غریٖب استعمال۔ خدا کو کچھ نہ چاہیے۔ اللہ تعالیٰ چھُ تُہنٛدِ دِلٕچ سُہ کیفیت ژھانڈان یُس تٔمِس برونٛہہ کنہِ مطلوب تہٕ مقصوٗد چھُ۔ مطلوب تہٕ مقصوٗد چھُ۔ ورنہ یہِ نہٕ 40 ؤری نماز پٔرِتھ مےٚ حٲصلٕے آسہِ نہٕ کینٛہہ، 40 ؤرین 50 عمرہ کٔرِتھ آسہِ نہٕ مےٚ حٲصلٕے کینٛہہ، مستقل تسبیحات پٔرِتھ آسہٕ بہٕ بالکل دیٖنہٕ کہِ اصوٗل نِش خٲلی، دیٖنہٕ کہِ مغزٕ نِش خٲلی، دیٖنہٕ کیو بُنیادو نِش خٲلی۔ ییٚتہِ چھُ سٲلِم۔ مُسلمان کس وَنو؟ نہ حظ، مُسلمان کس وَنو؟ مُسلمان گوٚو یُس آہستان پٮ۪ٹھ کھۄرٕ ٹٮ۪نٛڈٮ۪ن تام أمۍ سُنٛد ہر کانٛہہ عضو پروردگارس برونٛہہ کنہِ جُکِتھ آسہِ۔ یِہوٚے گوٚو احسان۔ یِہوٚے کیٛاہ گوٚو؟ أتھی فرمو جناب محمد رسول اللہ، پٔتمہِ جمعہ گٔیاو نہٕ ایکسپلین یہِ کینٛہہ۔ أتھی فرمو رسول کائنات صلی اللہ علیہ وسلم، ان تعبد اللہ، ان تعبد اللہ کأنک تراہ، فإن لم تکن تراہ فإنہ یراک۔ ژٕ گژھ یِتھ کٔنۍ پروردگارس برونٛہہ کنہِ، چاہے روزٕ آسیا، زکوٰۃ آسیا، حج آسیا، صدقات آسیا، حسن اخلاق آسیا، خلوت چٲنۍ آسیا، جلوت کٲنۍ آسیا، یِتھ کٔنۍ گژھ ژٕ پروردگارس برونٛہہ کنہِ کھڑا۔ ژٕ ییٚلہِ پکان آسکھ، ژٕ ییٚلہِ پکان، چانہِ پکنٕچ کیفیت کیٛاہ گژھِ احسان سان آسٕنۍ؟ وتھِ ہُنٛد چھُ حق، وتھِ ہُنٛد چھُ، ژٕ گژھکھ دپُن، پروردگارا، اگر نہٕ میون یار مےٚ لرِ لوٚر چھُ میٲنِس کُنہِ حرکتس وٲقف کینٛہہ، لیکن رۄب چھُ میٲنِس چشمن ہٕنٛدِس خیانتس تہِ وٲقف۔ يعلم خائنة الأعين وما تخفي الصدور۔ يعلم خائنة الأعين وما تخفي الصدور۔ اکھ چیٖز گوٚو یہِ۔ دوٚیِم گوٚو معاشرتس منٛز احسان۔ معاشرت، یہِ گوٚو عباداتن ہُنٛد حال۔ تَمہِ پتہٕ چھُ عبادتو پتہٕ معاشرت یِوان۔ ٹاٹھیو، ییٚلہِ أسۍ سوسایٹی اعتبار نظر تراوان چھِ، انفرادی اعتبار نظر تراوان چھِ اور پوٗرٕ عالمس نظر تراوان چھِ، مسجدو پٮ۪ٹھ اگر أسۍ سٹارٹ کرو، مکارم اخلاق چھُنہٕ کُنے جایہِ روٗدمُت۔ سٲلِم بے ادب بنیٛامٕتۍ۔ یہِ تھٲیزیو یاد، شریعتُک خاص مطلوب تہٕ مقصوٗد چھُ مکارم اخلاق۔ انسان گژھِ اخلاقن ہُنٛد پیکر آسُن، یہِ گوٚو احسانُک دوٚیِم مطلب۔ مکارم اخلاق کیٛاہ گوٚو؟ رسول اللہ صلی اللہ علیہ وسلمو کٔر پانے تشریح۔ أن تصل من قطعك، أن تصل من قطعك وتعطي من حرمك، وتعطي من حرمك۔ او میانہِ اُمتی، ژےٚ چھی پتہ ژٕ کیُتھ گژھکھ آسُن؟ ژےٚ کیُتھ احسان گژھی زندگی منٛز آسُن؟ ژےٚ کُس احسانٕچ کیفیت گژھی اخلاقن منٛز آسٕنۍ؟ کِژھ حظ یا رسول اللہ؟ گۄڈٕنِچ کیفیت، یُس ژےٚ سۭتۍ ژٹہِ، ژٕ گژھکھ تس سۭتۍ جوڑن وول آسُن۔ أسۍ چھا ژٹن وٲلۍ کِنہٕ جوڑن وٲلۍ؟ رِستہٕ پھٔلِس پٮ۪ٹھ چھِنہٕ أسۍ اکھ أکِس سۭتۍ 3 ؤرین تہِ کتھ کران کینٛہہ۔ مےٚ نہ حظ پرٛژھنَے نہٕ أمۍ کینٛہہ۔ کیٛازِ ہے، اگر حظ بہٕ مرٕ تہِ، یہِ نہ حظ گژھِ نہٕ میٲنِس جنازس منٛز تہِ یُن کینٛہہ۔ ہے، دٔلیٖل کیٛاہ گٔے؟ أمِس کیٛاہ ملال گوٚمُت؟ ہُمِس بِچارس چھُ یہِ خاندرس منٛز مٔشِتھ گوٚمُت۔ ہُمِس بِچارس چھُ یہِ خاندرس منٛز مٔشِتھ گوٚمُت۔ اور یاد گژھِ تھاوُن، مکارم اخلاق ییٚلہِ وٕچھِنۍ گژھن، تیٚلہِ گژھِ زندگی نظر تراوٕنۍ حضرت محمد عربی صلی اللہ علیہ وسلم۔ قربان لٔگِو تتھ زندگی۔ کیٛاہ زندگی ٲس؟ أکِس جایہِ فرمووُکھ ارشاد، او میانیو اُمتیو، إن الله كريم يحب الكرم ومعالي الأخلاق ويبغض سفسافها۔ ارشاد فرمو حضرت سہل بن سعد ساعدی رضی اللہ تعالیٰ عنہ کہ مےٚ کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ کریم، اللہ تعالیٰ چھُ کرمس چھُ سُہ پسند کران۔ کرمسٕے یوت، کرم گٔے کٲنٛسہِ پٮ۪ٹھ مہربٲنی کرٕنۍ۔ کرم گٔے کٲنٛسہِ پٮ۪ٹھ مہربٲنی کرٕنۍ۔ بیٚیہِ فرمووُکھ، اللہ تعالیٰ چھُ پسند کران حسن اخلاقس۔ اللہ تعالیٰ چھُ پسند کران حسن اخلاقس۔ اگر بہٕ تۄہہِ سیرت اعتبار سمجھاو، نبی پاک صلی اللہ علیہ وسلمن اوس نہٕ صرف خلق حسن کینٛہہ، نبی پاک صلی اللہ علیہ وسلم ٲسۍ خلق عظیم وٲلۍ۔ کیٛاہ ٲسۍ؟ خلق عظیم کیٛاہ گوٚو؟ سلام اس پر کہ جس نے گالی یا سن کے دعائیں دی۔ سلام اس پر کہ جس نے بادشاہی میں فقیری کی۔ خلق عظیم گوٚو اور ژارِ لیکھ، یورٕ گوٚو دعا۔ اور کرِ کانٛہہ بدسلوکی، یورٕ گٔے نیک سلوکی کرٕنۍ۔ وہاں سے کوئی پتھر برسائے، یہاں سے پھول برسائے، اسی کا نام ہے خلق عظیم۔ امِچ پانہٕ گوٲہی دِژ پروردگارن قرآن پاکس منٛز۔ نون۔ سورہ قلم ابتدانی۔ نون والقلم وما يسطرون، ما أنت بنعمة ربك بمجنون، وإن لك لأجرا غير ممنون، وإنك لعلى خلق عظيم۔ او میانیو نوجوانو، ییٚلہِ أسۍ قرآنِ پاکس پرٛژھان، کوتاہ نرم اوس جناب محمد رسول اللہ، کوتاہ خلقِ عظیم وول اوس، کائناتُک عظیم پیغمبر، چون تہٕ میون رہبر کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن کرِ مےٚ بیان، او امتیو، میانیو بندو، نبی صٲبنیو امتیو، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ تۄہہِ کُن سوٗز مےٚ سُہ پیغمبر تۄہہِ منٛز، عزیز علیہ ما عنتم، اگر تۄہہِ کُنہِ ساتہٕ تکلیف چھُو کران، دگ چھِ کران دِلہِ مبارکس جناب محمد رسول اللہ۔ حضرت عائشہ صدیقہ نِش آیہِ صحابہٕ صٲب، اسہِ ؤنۍتو نبی سُنٛد خلق کیٛاہ اوس؟ اسہِ ؤنۍتو نبی سُنٛد خلق کیٛاہ اوس؟ تورٕ آو اکُے جواب، او صحابو، تۄہہِ چھُو نا قرآن پوٚرمُت؟ اہن حض، أسۍ چھِ قرآن کِس حرفس حرفس واقف۔ تورٕ دیُت اکھ جواب، جو قرآن کا قال ہے، وہ نبی کا حال ہے۔ یہِ قرآنِ پاکُک قال چھُ، سُہ چھُ نبی صٲبُن حال۔ یتھ مشتاق صٲبن أکِس جایہِ ووٚن، مشتاق کشمیرن، دوٚپُن، چھِ تِہنٛدے سیرتُک تفسیر قرآن، چھُ تِہنٛدے سیرتُک تفسیر قرآن، قرآنِ محترم خلقِ محمد۔ ربن کوٚرنس اعلان، وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔ میانہِ محبوبہٕ، ژے خلقِ عظیم وول چھُکھ۔ میانہِ محبوبہٕ، ژے، مےٚ چھُ بار بار پننِس دِلس تسلی دِنہٕ خٲطرٕ بار بار سیرتُک سُہ واقعہ پیش کران، ییٚمہِ ساتہٕ فتح مکہ سپدان چھُ، لوٗکن ہُنٛد دِل چھُ وارٕ وارٕ اسلامس کُن مٲیِل گژھان۔ تۄہہِ آسہِ بوٗزمُت، ابو جہلس اوس نیٚچوٗ، تٔمِس اوس عکرمہ ناو۔ کیٛاہ اوس؟ یہِ بنیو صحابی۔ مول گوس واصلِ جہنم، مول گوس ابو جہل واصلِ جہنم، اور بوے یُس اوسُس، ییٚمۍ سٕنٛز گۄڈٕنِچ روایت بخاری شریفس چھُ، سُہ چھُ ابو جہلس بوے، سُہ اوس جنتی۔ سُہ اوس، بیٚیہِ اوسُس نیٚچوٗ تہِ جنتی، حضرت عکرمہ رضی اللہ تعالیٰ عنہ۔ فتح مکہ سپدیو، یہِ چھُ ژلان۔ أکِس جایہِ، أکِس دٔریاوس منٛز، کٔشتی منٛز سوار اوس۔ ییٚمہِ ساتہٕ سُہ کٔشتی موجو تتھ گیراو کوٚر، ییٚمہِ ساتہٕ تتھ موجو گیراو کوٚر، رۄب کران سُہ کیفیت بیان، وَإِذَا غَشِيَهُم مَوْجٌ كَالظُّلَلِ دَعَوُا اللَّهَ مُخْلِصِينَ لَهُ الدِّينَ۔ ییٚمہِ ساتہٕ یِمن منٛزباگ سمندرس جہازس موجہِ گیراو آسہٕ کران، تمہِ ساتہٕ اوس یِمن کفارن تہِ دِلہٕ منٛز پنٕنۍ بُت نیران، پتہٕ ٲسۍ یِم خٲلی کران یاد ذاتِ پاکہِ حضرتِ عکرمہ۔ ییٚلہِ یہِ وٕچھان چھُ، دوٚپُن، ہتا میٲنِس مٲلِس کُس تاوَن پیوٚمُت؟ یی رسوٗلِ رحمت ونان چھُ، اگر بہٕ ژٔلِتھ آسہٕ، بہٕ کمہِ موٗجوٗب آسہٕ؟ امہِ موٗجوٗب سُہ چھُ أکِس خۄداے سٕنٛز دعوت دِوان۔ ییٚمہِ ساتہٕ سٲنۍ ناو پھسے، سانہِ نایہِ موتن گیراو کوٚر، تمہِ ساتہٕ چھِ أسۍ تہِ ونان یی، دوٚپُن، پروردگارا، پٔزۍ پٲٹھۍ پزِ قربان سپدُن تتھ نبیَس، ییٚمۍ نبیَن پوٗرٕ زندگی تکلیف کھٮ۪تھ تہِ یہِ دعوت دِژ۔ دوریو پوٚرُن لا الہ الا اللہ محمد رسول اللہ۔ بہرحال، صحابہ لٔگۍ اسلامس کُن کیٛاہ لگنہِ؟ یِم توٚتام نان مسلم ٲسۍ، یِم توٚتام اسلامس منکر ٲسۍ، مخالف ٲسۍ، تِم لٔگۍ اسلامس کُن مٲیِل گژھنہِ۔ ٹاٹھیو، اخلاقن ہُنٛد بہترین سرمایہ کیٛاہ اوس؟ اخلاقن ہٕنٛز اعلیٰ مثال کیٛاہ ٲس؟ خلقِ عظیمُک مظاہر کیٛاہ اوس؟ خلقِ عظیمُک عظیم پیکرن کیٛاہ دیُت پننہِ عملی زندگی سۭتۍ ثبوت؟ اتہِ چھُ اکھ صحابی یِوان، وُنہِ اوس نہٕ صحابی کینٛہہ، یہِ چھُ خط سوزان، ٹاٹھہِ نبی، بہٕ تہِ انہٕ ہاو ایمان۔ یا رسول اللہ، بہٕ تہِ اَنہٕ ہاو ایمان۔ اَمہِ واقعہ پتہٕ چھُنہٕ اَسہِ کٕہٕنۍ تہِ واقعہ نبی صٲبنہِ خلقِ عظیمُک ضروٗرت کینٛہہ۔ ہماری زندگی کے سدھار کے لیے ایک واقعہ یہ کافی ہے۔ باقی چھُنہٕ اَتھ واقعاتو سۭتۍ پوٗرٕ قرآن تہِ بٔرِتھ، حدیث تہِ بٔرِتھ، سیرت تہِ بٔرِتھ، تاریخ تہِ بٔرِتھ، مثال تہِ بٔرِتھ، لیکن یہِ واقعہ چھُ دِل ژٹان، جگر ژٹان انسانس۔ یہِ آو، دوٚپنس، یا رسول اللہ، بہٕ تہِ اَنہٕ ہاو ایمان، لیکن مےٚ چھُ یِمو پننیو گناہ گار اتھو چٲنۍ کوٗر تہٕ چانہِ کورِ ہُنٛد بچہِ شہیٖد کوٚرمُت۔ کوٗر ٲس حضرت زینب رضی اللہ عنہا۔ ییٚمہِ ساتہٕ اَکہِ دۄہ پننِس مٲلِس ملاقات خٲطرٕ درٛاے، رسول رحمت صلی اللہ علیہ وسلم ٲس مدینہ طیبہ ہجرت کٔرمٕژ۔ أمِس کورِ پھیوٗر اَکہِ دۄہ مٲلۍ سُنٛد۔ اگر مول خبر کوٗتاہ گِریومُت تہِ آسہِ، خبر کوٗتاہ گِریومُت تہِ، توتہِ چھِنہٕ اولادس مٲلِس ماجہِ ہٕنٛز ماے دِلہٕ منٛزٕ نیران کینٛہہ۔ وۄنۍ یۄس مول آسہِ محمد رسول اللہ، یۄس پانہٕ عظمت وول پیغمبر مول آسہِ، تٔمِس کورِ کوتاہ تڑپ تہٕ طلب آسہِ ہے پننہِ مٲلۍ سٕنٛدِ ملاقاتٕچ، ییٚمۍ ہجرت ٲس کٔرمٕژ۔ أمۍ زینبن گوٚنٛڈ رۄختِ سفر۔ یہِ زینب چھُ پنُن رۄختِ سفر تُلان، اَمہِ ساتہٕ چھُ یہِ حالتِ حملس منٛز آسان، پریگننسی منٛز چھُ اَمہِ ساتہٕ یہِ آسان۔ یُتھُے یہِ نیران چھُ، اَتہِ چھُ اکھ صاحب آسان، ییٚمۍ سُنٛد ناو چھُ آسان حبار ابن الاسود۔ حبار ابن الاسود، یہِ چھُ دپان، چونکہ نعوذ باللہ جگر چھُ اَسہِ زولمُت رسول کریمن، یہِ توحیدٕچ دعوت دِتھ، اَمہِ رسالتُک پرچار کٔرِتھ، اَمہِ ٲخرتٕچ دعوت دِتھ۔ أمۍ دوٚپ، چھِنا یہِ جلاو، یہِ شرارت کڑٕ بہٕ تٔمۍ سٕنٛزِ کورِ پٮ۪ٹھٕے؟ یہِ شرارت کڑٕ بہٕ تٔمۍ سٕنٛدِ؟ أمِس چھُ اَتھس منٛز برچھِ آسان، نیزٕ آسان، أمِس چھُ شِکمہِ مُبارکس منٛز بچہِ آسان۔ یِہوٚے حبار ابن الاسود چھُ یہِ نیزٕ تُلان، نبی صٲبنہِ کورِ شِکمہِ مُبارکس لایان، اور سب سے پہلا جو نقصان ہوتا ہے، یُس نبی محترمن أمِس دخترِ نازنین شِکمہِ مُبارکس منٛز یہِ بچہِ چھُ آسان کینٛہہ کالُکُے، اَمے ساتہٕ چھِ أمۍ سٕنٛز ڈیتھ گژھان۔ حضرت زینب چھِ یِوان تُلنہٕ۔ پتہٕ ییٚلہِ تُہۍ سیرت پٔرِو، تاریخ پٔرِو، أمِس زینبہٕ سٕنٛز وفات تہِ چھُ أتھی انفیکشنس منٛز گژھان۔ لیکن قربان لٔگِو تِمن اخلاقن، زُو ؤنِو تتھ مکارم اخلاقس، خلق عظیم کِس پیکر مجسم پیغمبرس۔ ییٚلہِ حبار ابن الاسود گزٲرِش کران چھُ، یا رسول اللہ، میون ایمان چھُ تیٚلہِ قابل اعتبار، میون ایمان چھُ تیٚلہِ قابل قبول، ییٚلہِ مےٚ عظمت وول پیغمبر معاف کرِ، ییٚلہِ مےٚ عظمت وول پیغمبر معاف کرِ۔ اورٕ آیہِ آواز، حبار، ژٕ چھُکھ أزِچ کتھ کران؟ ییٚمہِ دۄہ ژےٚ میانہِ کورِ سۭتۍ سُہ معاملہٕ کوٚرمُت، مےٚ چھُمے ژےٚ تَمے دۄہ معاف کوٚرمُت۔ مےٚ چھُمے، یہِ وٕچھِو، اگر پننہِ کورِ سۭتۍ خاندار چھُ کُنہِ قٕسمٕچ زیادتی کران، یہِ ہیہر باب چھُنہٕ أمِس سۭتۍ واریاہس کالس پتہٕ کتھ کران کینٛہہ۔ ییٚمِس عظمت وٲلِس پیغمبرس کورٮ۪ن ہُنٛدُے یوت سہارٕ اوس، نیٚچی ٲسۍ نہٕ کینٛہہ، کورِ آسس سہارٕ۔ بیٚیہِ کٕم سہارٕ؟ یِمن کورٮ۪ن کُن وٕچھِتھ پننٮ۪ن چشمن اوس راحت تہٕ ٹھنڈک محسوٗس کران محمد رسول اللہ۔ ییٚتہِ چھُ اکثر ونان، دپان، کورِ سۭتۍ کیازِ آسان زیادٕ تعلق؟ بہٕ چھُسس یورٕ جواب دِوان، او ٹاٹھیا، یہِ چھُنہٕ اَسے یوت کینٛہہ۔ مٲلِس چھُ آلریڈی اکھ اٹریکشن آسان پننہِ بچی کُن، کورِ کُن۔ کیازِ کورِ مول اوس پانہٕ محمد رسول اللہ۔ ٲس کُنہِ ساتہٕ ونان، "فاطمة بضعة مني"، فاطمہ چھُ میانہِ جگرُک ٹُکرٕ۔ فاطمہ چھُ، ٲخری مثال بوٗزِو ضروٗر، رسول رحمت اوس نہٕ صرف پننٮ۪نٕے یوت خٲطرٕ کینٛہہ، سٲلمو کھۄتہٕ نِچہِ نظرِ اوس تَمہِ ساتہٕ یِوان غلامن وٕچھنہٕ۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ مسجد نبویس منٛز فجر نماز پٔرِتھ فارغ ٲسۍ سپدان، فارغ ٲسۍ سپدان، تَمہِ پتہٕ ٲسۍ نٮ۪بر نیران۔ اَتہِ اوس آسان تھوڑا بہت نیُک نیُک گاش آسُن۔ رسول رحمت صلی اللہ علیہ وسلمن یُتھُے نظر ٲس پٮ۪وان، اَمہِ وقتہٕ ٲسۍ مدیٖنہٕ کٮ۪ن لوٗکن ہٕنٛدۍ غلام آسان نٮ۪بر بانہٕ ہٮ۪تھ درٛامٕتۍ۔ کیٛاہ ہٮ۪تھ؟ بانہٕ ہٮ۪تھ درٛامٕتۍ پننٮ۪ن یِمن سردارن خٲطرٕ آب جمع کرنہٕ۔ زُو ؤنِو أمِس عظمت وٲلِس پیغمبرس، یہِ عظمت وول پیغمبر اوس کٲم کران، تمامن غلامن جمع کران۔ ؤنِو مےٚ برونٛہہ کُن۔ تَمہِ پتہٕ اوس ہر کٲنٛسہِ ہٕنٛدِس بانس منٛز پنٕنۍ اوٚنٛگُج تہِ مُبارک ترٛاوان۔ ٹاٹھیو، کُنہِ ساتہٕ ٲس سردی آسان، یِتھ کٔنۍ یہِ چِلَے کلان چھُ آسان۔ رسول رحمتن ہٕنٛدِس جسمِ مبارکس اوس تکلیف تہِ گژھان، لیکن رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ توٚتام پنُن گرٕ تشریف نِوان کینٛہہ، یوٚتام رسول کریم صلی اللہ علیہ وسلم أکِس أکِس غلام سٕنٛدِس یتھ بانس منٛز پنٕنۍ انگُشت مبارک ٲسۍ تراوان۔ یا رسول اللہ، یوٗت تکلیف کیازِ چھُو دِوان پننِس پانس؟ فرماوان ٲسِکھ، میون خلق چھُنہٕ امہِ چیٖزُک اجازت دِوان کہِ کٲنٛسہِ اُمتہٕ کِس نچلے سے نچلے درجہٕ کِس انسانس کیٛاہ پھٕٹراو بہٕ دِل۔ اسہِ کۭتیاہن دِل چھُ پھٕٹرومُت؟ تاریو احسانٕچ تعلیٖم چھِ یِہے، دۄہ کھۄتہٕ دۄہ بنٲیِو پنٕنۍ معاشرٕ عظیٖم۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، ییٚلہِ تۄہہِ بد اخلٲقی یِیو، تۄہہِ گژھیو پانہٕ ؤنۍ فساد پٲدٕ، اور فساد ذات البین چھُ حالقہ۔ حالقہ مطلب گوٚو، یہِ کریو صاف۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم کیٛاہ مطلب؟ حضوٗرو فرمو، یِتھ کٔنۍ نٲیِد چھُ انسانس کھوٗر چلاوان، تمہِ پتہٕ چھُ أمۍ سُنٛد کلہٕ بالکل صاف گژھان۔ اگر تۄہہِ اخلاق رٲیِو، تُہۍ بد اخلاق بنیو، پانہٕ ؤنۍ تۄہہِ فساد گوٚو قٲیِم، یاد تھٲیزیو، یِتھ کٔنۍ نٲیِد کھورِ سۭتۍ کلس چھُ مس صاف کران، یِتھے کٔنۍ کرِ پروردگار تُہنٛدِ زندگی منٛز تُہنٛدِس دیٖنس صاف۔ ہم اپنی آنکھوں سے دیکھتے ہیں۔ اللہ تبارک و تعالیٰ بوٗزِن، پروردگار بنٲیِن اَسہِ اخلاقن ہٕنٛدۍ پیکر۔ رب العزت کٔرِن دۄہ کھۄتہٕ دۄہ اَسہِ حسنِ اخلاق نصیب، سانہِ زندگی منٛز کٔرِن دۄہ کھۄتہٕ دۄہ اخلاقن ہٕنٛز یہِ نعمت نصیب۔ وآخر دعوانا ان الحمد للہ رب العالمین۔